علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ سٲری بٲے بیٚنہِ آسَن اَصٕل پٲٹھۍ۔ حضرت، دُعا ٲسِو کران کہِ اللہ تعالیٰ مہ ترٛٲوِن کٲنٛسہِ آزمٲیشہِ منٛز، کیٛازِکہِ أسۍ چھِنہٕ آزمٲیشہِ لایق۔ حالانکہِ آزمٲیش آیہِ نبیَن پٮ۪ٹھ تہِ۔ یہِ چھُ وۄنۍ تُہۍ بیٚنہِ سکریٖنَس پٮ۪ٹھ وٕچھان، أمِس چھِ واریاہ زیادٕ پرابلم۔ یتیٖم بیٚنہِ چھِ، أمِس آو کمرس آپریشن، تٔتھۍ سۭتۍ گٔے پتہٕ أمِس اوس کمرٕ کِس پنس کینٛہہ تکلیٖف۔ أتھۍ سۭتۍ گٔے حضرت زنٛگہٕ زٕ تہِ بِہِتھ۔ زنٛگہٕ زٕ گٔے بِہِتھ حضرت، أمِس ٲس تُلان تُلان ترٛاوان باو زٕ، سۄ تہِ گُزرے۔ أمِس چھِ بے حد پرابلم حظ، بے حد۔ أمِس ہیٚتِن وۄنۍ حظ کٲشرٮ۪ن الفاظن منٛز وَنہٕ بہٕ، اللہ تعالیٰ کٔرِن رحم سارنٕے پٮ۪ٹھ، رحم و کرم کٔرِن اللہ تعالیٰ۔ أمِس ہیٚتِن وۄنۍ حظ تہٕ مطلب کٲشِر پٲٹھۍ وَنان تَتھ کیٚمۍ وۄتھان۔ کیٛازِ ییٚلہِ أکسٕے جایہِ اَتٮ۪تھ چھِ حضرت آسان، مطلب، سرٛیٚہہ تہِ، باقٕے چیٖز تہِ۔ ییٚلہِ نہٕ ہفتہٕ وادن، رٮ۪تہٕ وادن أکسٕے جایہِ روٗز، اَتھ چھُ آسان گُنجٲیش کیٚمۍ تہِ وۄتھنَس۔ وۄنۍ چھُ أمِس ڈاکٹرن ووٚنمُت، ژٕ آس تاپھ دِوان، ژٕ آس اورٕ یورٕ نیران، بیٚیہِ تھاو ژٕ مٮ۪نٹٔلی روز ژٕ تھوڑا فِٹ، کِتھ پٲٹھۍ روزِ؟ أمِس چھُس بہٕ وۄنۍ رِکویسٹ کران، بہٕ چھُس سارنٕے باین، مُسلمان باین، یِم تہِ اِنسٲنیتَس پٮ۪ٹھ چھِ بِلیٖو تھاوان، خٲلی مُسلمان باین نہٕ کینٛہہ، ہر کٲنٛسہِ، یِم تہِ اِنسٲنیتَس پٮ۪ٹھ چھِ بِلیٖو کران، یِہُنٛد فون نمبر چھُ دِتھ۔ حضرت، یِمن چھِ ویٖل چیر ضوٚرتھ، ہُہ عام ویٖل چیر نہٕ کینٛہہ، یِمن چھِ الیکٹرانک ویٖل چیر ضوٚرتھ، یَتھ زَن بیٹری پٮ۪ٹھ چھِ آسان۔ ہُہ ہٮ۪کہو أسۍ تہِ ارینج کٔرِتھ، یا باقٕے ادارٕ چھِ، تِمن تہِ چھِ آسان تِم۔ بہٕ کرٕ ہا تِمن رِکمنڈ، تِم دِہن یِمن ویٖل چیر۔ مگر أمِس چھُ ہُہ ویٖل چیر ضوٚرتھ، یُس تھوڑا الیکٹرانک، یُس تھوڑا ہیٚکہِ دوٗر تہِ گٔژھِتھ، یُس تھوڑا ہیٚکہِ تاپھ تہِ دِتھ، نٮ۪بر کُن تہِ نِتھ۔ أمِس چھِ گٔمٕتۍ 7-8 ؤری أکسٕے جایہِ حظ۔ تُہۍ سمجھِو، ییٚلہِ نہٕ تُلان ترٛاوَن وول کٕہٕنۍ اوس، کہِ یہِ تہِ کَرِ، أمِس تہِ آسہِ طمع گژھان کہِ بہٕ تہِ نیرٕ ہا نٮ۪بر یا مےٚ گژھِ یہِ تھوڑا یہِ تکلیٖف گژھُن کم۔ سۄ چھِ یِوان تھوڑا درٛٔج پہن اَتھ، بیٚیہِ چھِنہٕ أسۍ میڈِکلَس سۭتۍ کران کِہیٖنۍ حظ۔ مےٚ بنوو اس لیے أمِس یہِ بیٚنہِ ہُنٛد ویٖڈیو، کیٛازِکہِ مےٚ وٕچھ یہِ کۭژاہ ڈِزٔروِنٛگ چھِ، أمِس کۭژاہ ضروٗرت چھِ۔ نَتہٕ چھُس نہٕ بہٕ یِتھ پٲٹھۍ ہنٛگتہٕ منٛگَے ویٖڈیوز بناوان کینٛہہ، یا یہِ چھَنہٕ بِچٲر پونٛسہٕ تہِ منٛگان کینٛہہ کہِ مےٚ دِیِو پونٛسہٕ، مےٚ چھِ پونٛسَن ہٕنٛز ضوٚرَتھ۔ نہ، یہِ چھِ وَنان ویٖل چیر، الیکٹرانک ویٖل چیر۔ اگر کانٛہہ اِدارٕ، کانٛہہ تہِ نفر، کانٛہہ تہِ چھُ، پلیٖز أمِس کٔرِو ویٖل چیر پرٛووایڈ۔ یا اگر سٲری أسۍ ہَتھٕے ہَتھٕے، 200، 200 رۄپیہِ جمع کٔرِو، أسۍ ہٮ۪کو أمِس یہِ ویٖل چیر دِتھ۔ أمۍ سُنٛد نمبر آسہِ دِتھ، پلیٖز۔ أمِس چھُنہٕ، بہٕ وَنہٕ بیٚیہِ تہِ، أمۍ چھُ مےٚ ووٚنمُت کہِ مےٚ چھِنہٕ پونٛسہٕ ضوٚرَتھ کِہیٖنۍ۔ اگر أمِس ضوٚرَتھ چھِ، أمِس چھِ صرف ویٖل چیر ہٕنٛز ضوٚرَتھ۔ ییٚلہِ مےٚ أمِس ووٚن، ژٕ ترٛاو پَنُن فوٹوگراف، کیٛاہ یہِ ہٮ۪کا بہٕ بٕلَر کٔرِتھ استعمال کٔرِتھ سایڈَس؟ یِمو ووٚن، نہ حظ، ژٕ مہ حظ کر بٕلَر تہِ کِہیٖنۍ، کیٛازِ ییٖژاہ چھُس بہٕ پریشان۔ تُہۍ سَمجھِو، اَکھ کورِ ووٚن یِم وَنُن کہِ نہ حظ، ژٕ ترٛاو میون فوٹو، مگر مےٚ کوٚر توتہِ بٕلَر۔ مےٚ ہیٚژ یِمَن گۄڈٕ پٔرمِشَن، بہٕ ترٛاوا یہِ تُہُنٛد فوٹو سایڈَس، کیٛازِکہِ یہِ چھُ ہاوُن کہِ یہِ کَتھ سُچویشنَس منٛز چھُ۔ أمۍ دَپے، ژٕ مہ حظ کر بٕلَر تہِ کِہیٖنۍ، ژٕ ترٛاو یِتھَے پٲٹھۍ، کیٛازِ بہٕ چھَس واریاہ پریشان، مےٚ حظ چھُ ضوٚرَتھ۔ بہٕ نہ حظ چھَس نہٕ اَپُز وَنان کینٛہہ کہِ بہٕ تھاوٕ پَنُن پان ژوٗرِ۔ یہِ سَچ چھےٚ، مےٚ چھےٚ پرٛابلِم، یہِ بہٕ وَنان چھَس، مےٚ چھےٚ یہِ دٔلیٖل۔ وۄنۍ رضایہِ اللہ، بیٚیہِ ایز اے اِنسٲنیت، کٔرِو تُہۍ أمِس بیٚنہِ مدد، أمِس چھِ ویٖل چیر ضوٚرَتھ، أمِس کَرو یہِ ویٖل چیر ارینج۔ پلیٖز برونٛٹھ کُن یِیِو، اگر نفر 10، 15، 20 سَمکھن، اگر نہٕ اکھ نفر ہیٚکہِ ایفورڈ کٔرِتھ کِہیٖنۍ، نفر 10، 15، 15 سَمن، أمِس گژھِ ویٖل چیر، کم گژھِ أمِس یہِ ارینج، کیٛازِ یہِ چھِ یِوان واریاہ درٛوٚگ۔ الیکٹرانک ویٖل چیر چھِ بیٹری پٮ۪ٹھ آسان، مے بی یہِ ما یی 80-90 ساسن، تہٕ یہِ کرو ارینج۔ اللہ تعالیٰ تھٲینو قبوٗل۔ یہِ چھِ اکھ سٲنۍ بیٚنہِ، یہِ چھِ بالکل پنٕنۍ بیٚنہِ ییٚتہِ۔ أمۍ سٕنٛز تکلیٖف چھِ سمجھٕنۍ۔ تُہۍ سمجھِو، أمِس 7-8 ؤری آسان أکسٕے جایہِ گٔمٕژ، کمرُک پنٛد، اکھ جوان سٲنۍ یہِ بیٚنہِ۔ یہِ تہِ آسہِ ہے سونٛچان کہِ اگر بہٕ ٹھیٖک آسہٕ، مےٚ تہِ گژھِ ہے خانٛدر یا باقٕے باقٕے چیٖز آسان أمِس تہِ خواب۔ وۄنۍ مۄکلے تِم خواب۔ وۄنۍ چھِ أمِس صرف یُتُے یوت خواب کہِ مےٚ گژھِ ہے اکھ wheel chair, electronic wheel chair arrange گژھُن۔ اگر کانٛہہ یژھان آسہِ ڈونیٹ کرُن، پلیٖز، رضایہِ اللہ، أمۍ سُنٛد فون نمبر چھُ دِتھ، أمِس کٔرِو تُہۍ ویٖل چیر حظ ڈونیٹ۔ تہٕ واریاہ واریاہ شُکریہ، اللہ تعالیٰ تھٲینو قبوٗل۔ دِیِو اجازت، السلام علیکم ورحمۃ اللہ وبرکاتہ۔